السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بچو، أسۍ ٲسۍ پران رُباعی، اَسہِ پَرے یہِ یوٚتام۔ آز اوس اَسہِ پَرُن یہِ دوٚیِم پیرا اَمیُک۔ چلو، کینٛہہ پَرواے چھُنہٕ، گۄڈٕ پٮ۪ٹھٕے پَرو بیٚیہِ تہِ۔ صدا دیُت بیلہِ کُکہِ بوون یُتُے یوت، لِوَن گٔے سونتہٕ ہردَس منٛز تہٕ لیوٗد روت۔ کۄلَن یاوُن زٔمیٖنَس تاو آمُت، اَتھو کٔرِتو کَتھو کُس مٔنزِلَس ووت۔ صدا دیُت بیلہِ کُکہِ بوون یُتُے یوت۔ کَلَس ژۄچہِ پٔج، اَتھَس وُہوَن سَماوار، کھَہَن کُن ترٛوومُت سُنٛدرو چھُ رفتار۔ کھَہَن کُن ترٛوومُت سُنٛدرو چھُ رفتار۔ چھِ قادر ویرِ شِہلِس ڈافہٕ ترٛٲوِتھ، چھِ قادر ویرِ شِہلِس ڈافہٕ ترٛٲوِتھ، گٮ۪وان پاتٕج وزان زَنہٕ سازٕ سِتار۔ ننر لِسہٕ ڈمبہٕ ہاکس لو لوٚژ تن، وۄزجرے وستہٕ ہاکس تن چھِ ہن ہن۔ چھِ گانُل زن تہِ دۄدٕ ہر بانہٕ کھوٚتمُت، یہِ پھٹوُنہٕ کرٛژھِ چھِ بخشان گاشہِ چشمن۔ اگر یِم بونہِ بلہٕ دۄہ دُش ژکان روٗدۍ، اگر ہُم یار ونہٕ ژھوٚٹۍ ژھوٚٹۍ ژھٹان روٗدۍ۔ سیٚکیُل کڑِ واشہِ گژھِ ما تریشہِ گامن، بدن یِم کھاتہٕ کھل اسہِ یِم رٲشۍ روٗدۍ۔ ما ڈٔلِو قُدرتُک میزانہٕ بایو، پگاہ کیٛاہ سپُد کٔرِو تُہۍ دھیانہٕ بایو۔ مےٚ ؤیتو وہہِ تہٕ ویٚش پانہٕ گٔژھِو گیٖر، ولو بُت رٲزٕ وردن شانہٕ بایو۔ یہِ چھُ موتی لال ساقیَن لیوٗکھمُت۔